In the name of Allah, subject math, class first primary, topic کیٛاہ سا پَرو أسۍ؟ ایڈ۔ ایڈ کیٛاہ سا گوٚو؟ کاوُنٛٹ کَرُن۔ 2 پٕلس 7، زٕ چھِ اَسہِ کَرٕنۍ گِنتی، 1 2، بیٚیہِ کَرو پٕلس 7، 1 2 3 4 5 6 7۔ یعنی أسۍ دِمو زٕ رٕکھ، بیٚیہِ دِژ اَسہِ سَتھ رٕکھ۔ زٕ رٕکھ تہٕ سَتھ رٕکھ کوٗتاہ گوٚو؟ 1 2 3 4 5 6 7 8 9۔ 2 7 ہسا گوٚو 9، یہِ لیکھو یَتھ جواب۔ 3 تہٕ 5 کوٗتاہ گوٚو؟ 1 2 3، بیٚیہِ گوٚو 5، 1 2 3 4 5۔ یہِ کوٗتاہ سا گوٚو یہِ؟ یہِ ہسا گوٚو 1 2 3 4 5 6 7 8۔ یہِ ہسا لیوٚکھ 3 تہٕ 5 ہسا گوٚو سُہ 8۔ یہِ ہسا گوٚو ییٚمِچ گِنتی۔ 4 پٕلس 0، 1 2 3 4، بیٚیہِ پٕلس 0، 0 گوٚو نہٕ کِہیٖنۍ، تیٚلہِ کٔژ گٔے نۄم؟ 1 2 3 4، یِم ہسا گٔے 4 تہٕ پٕلس 0 ہسا گوٚو 4ٕے۔ یِتھَے پٲٹھۍ گوٚو 2 تہٕ 2 کوٗتاہ گوٚو؟ 1 2، یعنی زٕ تہٕ زٕ، 1 2، زٕ تہٕ زٕ کوٗتاہ گوٚو؟ 1 2 3 4، زٕ تہٕ زٕ ہسا گٔے ژور، یعنی 2 رۄپیہِ تہٕ 2 رۄپیہِ گٔے 4 رۄپیہِ۔ یِتھَے پٲٹھۍ گوٚو 1 پٕلس 3، 1 رۄپَے تہٕ 3 رۄپیہِ گٔے، 3 تہٕ 1 گٔے 4 رۄپیہِ۔ 4 تہٕ 1 کۭژاہ گٔے؟ 5 رۄپیہِ۔ 5، یعنی وۄنۍ گٔے زٕ پٕلس، یعنی 0 پٕلس 2۔ 0 گوٚو نہٕ کِہیٖنۍ، تیٚلہِ کٔژ گٔے نۄم؟ نۄم ہسا چھِ گٔے زٕ۔ 2 پٕلس 0، یعنی زٕ تہٕ بیٚیہِ نہٕ کِہیٖنۍ، سُہ ہسا گوٚو زٕے۔ یِتھَے پٲٹھۍ گوٚو 3 پٕلس 4، یعنی 3 پٕلس 4 کوٗتاہ گوٚو؟ 1 2 3، بیٚیہِ گوٚو پٕلس 4، 1 2 3 4، یعنی 3، پَتہٕ گوٚو 4 5 6 7۔ 6، 3 6 کوٗتاہ سا گوٚو؟ 3، 1 2 3 پٕلس 6، 1 2 3 4 5 6، یعنی 3، بیٚیہِ گوٚو 4 5 6 7 8 9، 3 6 ہسا گوٚو 9۔ یِتھَے پٲٹھۍ گوٚو 5 پٕلس 2، 5 پٕلس 2 کوٗتاہ گوٚو؟ 5 پٕلس 2، 1 2 3 4 5 پٕلس 2، 1 2۔ یِم ہسا گٔے 5، پَتہٕ گوٚو 6 7، یہِ ہسا گوٚو 5 2 ہسا گوٚو 7۔ یِتھَے پٲٹھۍ گوٚو 3 3 کوٗتاہ گوٚو؟ 1 2 3، ترٛےٚ رٕکھ دِژ اَسہِ، بیٚیہِ دِژ بیٚیہِ پٕلس 3، 1 2 3۔ یعنی ترٛےٚ رٕکھ تہٕ ترٛےٚ رٕکھ کوٗتاہ گوٚو؟ یا 3 رۄپیہِ تہٕ 3 رۄپیہِ کوٗتاہ گوٚو؟ 1 2 3 4 5 6، تِم ہسا گٔے 6۔ یہِ ہسا گوٚو آنسَر۔ یِتھَے پٲٹھۍ گوٚو 0 تہٕ 8، 0 گوٚو نہٕ کِہیٖنۍ، 8 تہٕ 0 گوٚو 8ٕے۔ 6 پٕلس 3، 6 تہٕ 3 ہسا گٔے 9۔ 7 تہٕ 1 ہسا گٔے، 1 تہٕ 7 کٔژ گٔے؟ 1